بڑے مہنی چھس بہ ونکہ چھس بہ اکثر تت وور دوستت وور مے چھ دب لگان نماز نماز سجدہ پران پران بزن گو سیر اٹ ڈرین مز تھی بچو ڈرین از حالت اگر گاڑ کھس تھی بچو تھی ات مز یہ آب چھ گسان اچھ واپس یعنی کہ مکانس مز گس روڈ سہری مالا ناربل اتھ مز ڈرین چلان کنسٹرکشن آز بہ ترے برو وتن لائک اس یت تھوڑا یہ کھود از ملبہ بلبہ مگر یت چھ ونکینس نما یہ ڈرین کرن کمپلیٹ کی یس انکمپلیٹ ورک چھ یت گسا یہ تو لکھو پان وچھ دکو ڈاؤن چھ ونکینس میگنم لیولنگ نش یا اس سون مطالبہ یت میگنم سے سر گسا گسن یہ ڈرین تہ کمپلیٹ یو زن یہ روڈ تہ گس تھوڑا اف ہورن بی زتر فٹ اوتا یتا یہ ڈرین چھ یہ چھ ونکینس زتر فٹ ڈاؤن یتن یتن چھ مشکلات گسان ونکینس پکان چھ واقعہ ٹریفک تہ شروع کت آسان یمن مطلب مان ز ام سائڈ چھ بسان ڈرین یان اور چھ ہکان اس پکتھ تہ کہین نہ ہکان اس اور کیا سامان سارت سہ پیوان سارن نک یپر چھ ہکان نہ ہکان یپر مطلب مان پیڈسٹرین پکتھ نہ ہکان ویکلز پکتھ جناب اچھ عرض یہ کہ تھی وچھو وتھ کتھ چھ مطلب تنگ کتھ چھ وتھ یتن اگر ڈرین اسیت گژھے یوتن عرض بوزو میون اگر ڈرین گژھے بہ گورمنٹس گزارش کران اگر ڈرین گژھے یہ ہن یہ کتھ وتھ بڑھے یہ سپر کیا یپر گو اخ مسئلہ یہ دویم مسئلہ تھی وچھو یہ گھر وول چھ یم سائڈ تھی وچھو اگر یمس تہ ڈرین یم سائڈ گژھے ممکن چھ یمس تہ وتھن اضا کی یمس تہ وتھن اضا کی اچھ کران گورمنٹس گزارش کہ گڑ بنو یہ وکس تروو کی تیل تھی وچھو تیل یتھ وکس یہ ترت تیو یپر اخ کی وکس تروو کی تیل صبح زن تہ پکہ گاڑ یپ گاڑ پکہ سکھ وال بی بن یور اخ گو یمن تہ اضا بی گو عوامس تہ اضا تھی وچھو پانے یہ وسان پانے بن اگر کم سے کم ڈرین یتن گھے کم سے کم کچھ فٹ بچان پہ ونان عام نفر وت تہ کت گئی ہت کت گو کم سے کم کیا ات خط ات متعلق دیو پور توجہ کہ یہ گھس ٹھیک اس باقی وسلام یہ امہ وجوہات رکان ات پہ بی ایس وی ایس تل کی پرن اس رپ پہ وال بنائی ات پرن والس شانچ کھجر نو بنائی وال سائڈ وال فٹ کھجر یل شے آج تعلیم بیس تو شانچ تم کپر بڑے تم بڑے رپ پہ نہ کر صفائی تل نہ کہ اتھے پہ نکت پرن وال نئی وال بنائی اک فٹ کھجر ترو رتوں پہ پینڈنگ یہ سائڈ وچن یہ مسئلہ کہ ناربل مز پریشانی مطلب دشوار بت بت ناربل سوری پریشانی سر آور یپر اندر اس ڈرین مطلب کوچس زور تم تھی پہ ادر کھائی یہ مین نار یہ مطلب مین ناربل اصلی ناربل یہ بت یہ تھوک آج ترے رت گئی ڈرین ترے وری گئی اتنے ڈرین بناوا یہ مطلب اکس ڈوڈس کلو میٹر ٹوٹل ڈرین آج گئی ترے وری بناوا فٹ ٹور فٹ دہ فٹ وہ فٹ کران تک تیس پرس بنا سا مکلی نس واپس تحصیلدار تحصیلدار پوک ترین رتن پوک تحصیلدار صبح باجر پیٹ شرم گئی نا تمس کہ مطلب تلک بائکہ والن لگ ہتن لگ دام خراب مکان والس تھی گسان خراب وہ آو یور ٹھیک در صاحب دس یہ سڑک ہے بنو یہ پکا وہ آو یور ٹھیک در صاحب یور تم بنائی ڈرین تمس آو کس تھی ایگزام صاحب آسا ڈی یو صاحب آسا تم دس ہے یہ میچ کیا چھ ترا یت یہ میچ کن سیک تم تھو سڑکہ پہ وارے زن یہ کیا ات ون اتھ کیا ونشر باجر وت تہ کر بند یہ تحصیلدار صاحب بار بار یپر کس ہے گھر کر بڑ مہنی چھس بہ ونکہ چھس بہ اکثر تت وور دوستت وور مے چھ دب لگان نماز نماز سجدہ پران پران بہ زن گو سیر اٹ ڈرین مز تھی بچو ڈرین از حالت اگر گاڑ کھس تھی وچھو تھی ات مز یہ آب چھ گسان اتھ واپس یعنی کہ مکانس مز گسان مکان یین اس وچ وچ اس چھن کا گورا کران امیک مطلب گو ناربل چھ یوان بوزن ناربل چھ خاص مین گلمرگ روڈ مگر یہ گئی حالت اس بڑ بڑ افسر چھ یمن چھ گسان گگر پور نشن یت پولیس سٹیشن چھ ڈی او صوب چھ بیہوان یمن چھ کل ساتن تاتہ دھرن لگان آب نسا چھ نلک نسا تمام گاڑی چھ چکان یم یپر کن یم یہ یپر کن ٹوچک بڑ ڈپر ڈمپر وہ مطالعہ سڑک گھس گھن خاص کر گھس گھن جناب ڈرین ڈی سی صاحبس چھس بہ کران عرض آب چھکہ چھ گھن دوبن مز آب ساران یہ کھسان آسمان دنیا آب اگر وت آس کم پکان تمس پلو بچارس تمس وت تہ بنان پک ات کر تو برائے مہربانی کرت نظر سنی ات وچھو کیا ترا